جوانا، ازا ہیوٚتُن ماہِ رمضان المبارک نیرُن، جدا گژھُن اسہِ نِش۔ ماہِ رمضان ہیوٚتُن اسہِ نِش وۄنۍ جدا گژھُن۔ بیٚیہِ ماہِ رمضان المبارک، خبر یہِ کُمار صٲب یتھ ممبرس پٮ۪ٹھ آسیا نہ آسیا، خبر بہٕ نَیہِ ؤری تۄہہِ سۭتۍ کلام کران آسا نہ آسا کران۔ تلا أسۍ منٛگو معٲفی پروردگارس۔ دوٚپُس، رۄبا، اَسہِ حض چھِ وۄتھوٕنۍ گٔمٕتۍ گۄناہ، بیٚہوٕنۍ گٔمٕتۍ گۄناہ، بازرٕ مٔنٛزۍ پکان تہٕ گۄناہ، شۄنٛگان تہٕ گۄناہ۔ اے رۄبہٕ، یِہوٚے ماہِ رمضان اوٚنمَے وسیٖلہٕ، أز کر سانٮ۪ن گۄناہن مغفرت۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، عائشہ صدیقہ رضی اللہ عنہا فرماوان، دپان، ییٚلہِ ماہِ رمضان المبارک اوس یِوان، ہوٚل ٲسۍ گنٛڈان جناب محمد اور عائشہ فرماوان، بسترس اوس نہٕ قریب یِوان توٚتام رحمت للعالمین، یوٚتام نہٕ ماہِ شوالُک ژٔنٛدٕر اوس نوٚن گژھان۔ عائشہ منگان کیٛاہ اوس؟ زارٕ پار کیٛاہ اوس کران؟ دپان، اللہم اغفر لی امتی، امتی، میانہِ رۄبا، میٲنِس اُمتس کٔرزِ مغفرت۔ چانہِ تہٕ میانہِ باپتھ دعا منگان رحمت للعالمین۔ تاجدار زارٕ پار کران خدایس، ماہِ رمضانس منٛز تہِ زارٕ پار کران پروردگارس۔ حضور تراوان برٛونٛہمٮ۪ن اُمتن نظر۔ اللہ تعالیٰ چھُس فرماوان، اے محبوب علیہ السلام، مہ گژھ غمگیٖن، اتھ ماہِ رمضانس منٛز دِمہٕ چٲنِس اُمتس اکھ رات۔ اتھ منٛز دِمہٕ چٲنِس اُمتس اکھ رات۔ اہن حض، کۄس رات؟ دوٚپنس، یۄس ساسو رٲژو کھۄتہٕ بہتر تہٕ افضل آسہِ، یۄس ساسو رٮ۪تو کھۄتہٕ بہتر تہٕ افضل آسہِ۔ محبوبا، یُس چون اکھ اُمتی اتھ شبِ قدرِ منٛز احتساب سان، ایمان سان بیٚہہِ، چانہِ غرضہٕ بیٚہہِ، چانہِ خٲطرٕ بیٚہہِ میانہِ محبوبا، ہُمن پیٚیہِ ساسس رٮ۪تس کرٕنۍ عبادت، چٲنِس اُمتس میلہِ 5 منٹن سُہ ثواب۔ مگر چٲنِس، یا رسول اللہ صلی اللہ علیہ وسلم، تو میانیو عزیزو، میانیو بزرگو، میانیو دوستو تہٕ رفیقو، اللہ تبارک و تعالیٰ فرماوان، شہر رمضان الذی انزل فیہ القرآن۔ فرماوان، ییٚتھۍ رٮ۪تس منٛز اوس جبریل امین یِوان ٹٲٹھِس پیغمبر علیہ الصلوۃ والسلام سۭتۍ اور حضورن سۭتۍ اوس قرآن مکمل کران۔ پران اوس قرآن کٔمِس سۭتۍ؟ تاجدارس سۭتۍ۔ تلا مےٚ وَن میانہِ جوان، ژےٚ کوتاہ پوٚرُتھ یتھ رٮ۪تس قرآن؟ ژےٚ کۭژاہ پارٕ پرٮ۪تھ یِمن 23 دۄہن؟ پرتھا؟ کھُلتھا قرآن گرن گرن منٛز میٲنِس جوانس؟ ییٚمۍ نہٕ ماہِ رمضانس قرآن پوٚر، غٲرِ رمضانس کتہِ پرِ؟ ہاں؟ ییٚمۍ نہٕ ماہِ رمضانس قرآنٕچ تلاوت کٔر، غٲرِ رمضانس کتہِ پرِ؟ ہتا ییٚمۍ سُنٛد ژٕ مقلد چھُکھ، ییٚمۍ سُنٛد ژٕ تقلید چھُکھ کران، امام اعظم ابو حنیفہ علیہ رحمہ سُنٛد۔ دپان ییٚلہِ ماہِ رمضان اوس یِوان، امام اعظم اوس ماہِ رمضانس منٛز 62 لٹہِ قرآن گردان کران۔ کٔژِ لٹہِ؟ 62 لٹہِ۔ کیازِ أمۍ اوس وُچھمُت رحمت للعالمین پانہٕ پران کتھ منٛز قرآن؟ ماہِ رمضان المبارکس منٛز۔ کیازِ ہدی للناس، ییٚتھۍ منٛز ہا چھُ لُکن ہٕنٛدِ باپتھ کیٛاہ؟ ہدایت۔ تیٚلہِ نابا ماریا پنُن نیٚچوٗ پننہِ ماجہِ؟ ماریا سا؟ یہِ نابا دِیا نہٕ أمِس پھٲسۍ، یہِ نابا ماریا نہٕ أمِس، کیازِ ماریاس نہٕ؟ اگر یہِ قرآنٕچ کیٛاہ آسہِ ہا کران؟ کیازِ قرآن ونان، وبالوالدین احسانا۔ قابل قدر، ذی عزت، ذی وقار منتظمین حضرات، نوجوانان ملت اسلامیہ، دور و نزدیک سے آئے ہوئے مہمانان گرامی، بزرگ حضرات، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا وجزاکم اللہ احسن الجزا فی الدارین۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ الحمد للہ، الحمد للہ، الحمد للہ نحمده ونستعینه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن، أنزل فيه القرآن هدى للناس، هدى للناس وبينات من الهدى والفرقان. فمن شهد منكم الشهر فليصمه. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا وأصحاب سيدنا محمد وبارك. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله وعلى آلك وأصحابك یا شفیعنا یوم الجزا۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے سرورا۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے سرورا۔ وتہٕ حض بہٕ چانہِ مایہِ گارے سرورا۔ وتہٕ حض بہٕ چانہِ مایہِ گارے سرورا۔ چھُم کمر خم از گۄناہ بہٕ کس ونَے۔ چھُم کمر خم از گۄناہ بہٕ کس ونَے۔ ژےٚ سوا کُس دِلدارے سرورا، ژےٚ سوا کُس دِلدارے سرور۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے آبدارس نا بہٕ کرس بے کسس۔ آبدارس نا بہٕ کرس بے کسس۔ کُس مےٚ بوزیم زارٕ پارے سر، کُس مےٚ بوزیم زارٕ پارے۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے۔ آگاہ چھُکھ بے کسن ہُنٛد چارٕ سازا باخدا۔ چھُکھ بے کسن ہُنٛد چارٕ سازا باخدا۔ رحمت کر تم اشارے سر، رحمت کر تم اشارے سر۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے کعبۃ اللہ بیٚیہِ مدینہ پاک چون۔ کعبۃ اللہ بیٚیہِ مدینہ پاک چون۔ ہاو تم مےٚ بارِ بارے سر، آگاہ ہاو تم مےٚ بارِ بارے۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے۔ چانہِ عشقُک اکھ مریضا چھُس منگان خیرات۔ چانہِ عشقُک اکھ مریضا چھُس منگان خیر۔ آگاہ چھِم دِلس گٔمٕتۍ مےٚ پارے سر۔ آ چھِم دِلس گٔمٕتۍ مےٚ پارے۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے۔ تھاو تن شٲمِل یہِ داوودی گدا۔ تھاو تن شٲمِل یہِ داوودی گدا۔ لولہٕ والٮ۪ن منٛز شُمارے سر۔ آ لولہٕ والٮ۪ن منٛز شُمارے۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے۔ وتھ حض بہٕ چانہِ مایہِ گارے سر، وتھ حض بہٕ چانہِ مایہِ گارے۔ پروردگار عالمین کر دٲدۍ لدن دادٮ۪ن شفا۔ اے اللہ، از چھِ واریاہ بیمار، میانہِ ربا منگان چھِ یِمن بیمارن کر شفا۔ پروردگار عالمین، ریاض احمد قوال چھُ پروردگارا بیمار، ربا کرُس شفای کاملہ۔ پروردگارا شفای عاجلہ کرُس عطا۔ ہے ربا، یِم اتھٕ دٲرِتھ چھِ بیمار، یا اللہ یِمن بیمارن شفا۔ یا اللہ، یِم دوٗر و نزدیک پٮ۪ٹھ یوٚت آے، کریٖما یِہُنٛد یوٚت یُن کر قبوٗل۔ یا اللہ، بے اولاد آسن، میانہِ ربا بے اولادن دِ رٕتۍ اولاد۔ یِہوٚے دربار اوٚنمَے وسیلہٕ، یِہوٚے شاہِ جیلان اوٚنمَے وسیلہٕ، یِہوٚے غوث اعظم اوٚنمَے وسیلہٕ۔ یا اللہ، کر سانٮ۪ن دادٮ۪ن شفا۔ یا اللہ، کر سانٮ۪ن مرضن شفا۔ یا اللہ، منگان چھی میون داودی صٲب کرتن رہا۔ اے اللہ، کرتن جل جل رہا۔ پروردگارا، کرتن جل جل رہا۔ مولانا فردوس صٲب کرتن رہا۔ یِم علماء بند تِم کرُکھ رہا۔ یِم مسلمان بند تِم کرُکھ رہا۔ خدایا، منگان چھی سانٮ۪ن گۄنہن کر مغفرت۔ مولا، یہِ ماہِ رمضان تھٲیزن اسہِ پٮ۪ٹھ رٲضۍ۔ ربا، یہِ ماہِ رمضان تھٲیزن اسہِ پٮ۪ٹھ رٲضۍ۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ بہرحال، تۄہہِ چھُ معلوم، یہِ ادارٕ چھُ واریاہ کٲم کران، غریٖبن، محتاجن، مسکیٖنن تام تہِ چھُ یہِ امداد واتناوان۔ یپٲرۍ چھُ ہر رٮ۪تہٕ، ہر ؤری یتھ ماہِ رمضان المبارکس منٛز علماء دیٖنن دعوت دِتھ، لُکن جمع کٔرِتھ، اصلاحی، فلاحی، سمٲجی بیانات بوزناوان۔ اللہ تعالیٰ کٔرِن یِمن جزائے خیر عطا اور یِمن دِیِن اتھ پروردگار عالمین بھرپور جزا پننہِ بارگاہہِ اندر۔ بہرحال، یِم چھِ ہر دۄہ تُہنٛدِس خدمتس منٛز یِوان۔ اکھ بیت المال چھُ ییٚتہِ چلان۔ پنٕنۍ ہلم ہٮ۪تھ چھِ یِم یِوان تُہنٛدِس دربارس اندر، پنُن صدقات، عطیات، خیرات، زکوٰۃ، یہِ کینٛژھا ییٚمِس آسہِ، سُہ کرِ یِمن بھرپور حوالہٕ۔ اللہ تعالیٰ دِیہِ تۄہہِ جزائے خیر انشاءاللہ، ییٚتہِ تہِ، وتہِ تہِ، تتہِ تہِ انشاءاللہ۔ رب دپان، یُس تُہۍ میانہِ وتہِ منٛز مال چھِو دِوان، تُہۍ لٔبِو یہِ مال عنقریب قیامتس اندر انشاءاللہ۔ اتھ مالس میلہِ رُت جزا تۄہہِ۔ یِم یِن حضرات تُہنٛدِس خدمتس منٛز انشاءاللہ ادبن احترامن، انشاءاللہ المستعان تُہۍ کٔرِو یِمن بھرپور تعاوُن۔ رب سٕنٛزِ بارگاہہِ منٛز خرچاونہٕ سۭتۍ چھنہٕ مالس گژھان کمی کینٛہہ، بلکہِ اتھ چھِ مالس گژھان برکت۔ ییٚلہِ باغہٕ وول باغس کٹٲے کران، عقل ونان، اتھ ژٹکھ لنجہِ، وۄنۍ گژھِ اتھ عقلن منٛز یُن مال کم، مگر اتھ چھُ کٹٲے کرنہٕ سۭتۍ مال یِوان زیادٕ۔ ییٚلہِ انسان مستس کٹٲے کران، مس چھُ کم گژھان، مگر امہِ کٹٲے کرنہٕ سۭتۍ چھُ مس یِوان زیادٕ۔ یِتھے پٲٹھۍ ییٚلہِ مال اللہ تعالیٰ سٕنٛزِ وتہِ منٛز خرٕچ کرو، یہِ مال، یُس تۄہہِ مال اللہ تعالیٰ ہن چھُو عطا کوٚرمُت، لن تنالوا البر حتى تنفقوا مما تحبون۔ رب دپان، ہرگز لٔبِو نہٕ کامیٲبی تُہۍ توٚت تام، یوٚت تام نہٕ تُہۍ میانہِ وتہِ منٛز ٹوٹھ چیٖز کٔرِو قربان۔ سبحان اللہ۔ گوٚو، یہِ مال چھُ أکِس انسانس ٹوٹھ چیٖز، یہِ کٔرِو قربان اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر، رب کرِ انشاءاللہ جزائے خیر عطا۔ تہٕ بہرحال، ٹائم چھُ مختصر، کم قلیل وقتس اندر کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ کینٛہہ گُزٲرِشات۔ امہِ برونٛٹھ کہِ بہٕ چھُس ادارہ اوقاف غوثیہ، یُس زن ییٚتہِ چلان چھُ، ٹرسٹ چلان چھُ، بڑٕ شُکر گُزار یِمن ہُنٛد، یِم چھِ مےٚ گۄناہ گارس وقتاً فوقتاً یتھ ممبر پاکس پٮ۪ٹھ دعوت دِتھ مےٚ گۄناہ گارس یوٚت بُلاوان۔ اللہ تعالیٰ دِیِن یِمن جزائے خیر، پروردگار کٔرِن یِمن عزت دارین عطا۔ موضوع یُس مےٚ انتظامیہن چھُ منتخب کوٚرمُت، رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ وسلم کے ماہ رمضان المبارک میں واقعات، کے واقعات۔ حضور علیہ الصلوۃ والسلامن ہٕنٛز اکھ اکھ کتھ، یہِ چھُ حدیث۔ یہِ چھُ کیٛاہ؟ قرآن کریم چھُ اَسہِ واضح فرماوان، لوگو، اگر تُہۍ دُنیاہس منٛز چھُو طریٖقہٕ رٹُن کامیابی ہُنٛد، کامیابی ہُنٛد طریٖقہٕ اگر تُہۍ رٹُن چھُو، کامیاب اگر تُہۍ دُنیاہس منٛز چھُو گژھُن، اللہ تعالیٰ قرآن کریمس اندر واضح فرماوان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ تیٚلہِ رٔٹِو تُہۍ طریٖقہٕ جناب حضرت رسول اکرم۔ أتھۍ طریٖقس منٛز چھُ ادب، أتھۍ طریٖقس منٛز چھُ تہذیٖب، أتھۍ طریٖقس منٛز چھُ تمدن، أتھۍ طریٖقس منٛز چھُ بھائی چارگی، اخوت۔ یام میٲنۍ أکۍ جوانن طریٖقہٕ ترٛوو جناب حضرت رسول کائناتن ہُنٛد، زٲنۍ زِ انسان چھُ دُنیاہس منٛز تہِ خسارس منٛز، ٲخرتس منٛز تہِ خسارس منٛز۔ صحابہ کبار رضوان اللہ تعالی علیہم اجمعینو یہِ کینٛژھا وُچھ رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم کران، تی کوٚر اختیار نبی سٕنٛدیو غلامو۔ آیا سُہ ماہ رمضان اوسا یا غیر رمضان اوسا، ماہ شوال اوسا یا ماہ ذی قعد اوسا؟ گویا یُس نبی سٕنٛدِس رنگس منٛز رنگنہٕ آو، یُس حضورن ہٕنٛدِس رنگس منٛز رنگنہٕ آو، سُے چھُ دُنیاہس اندر تہِ کامیاب تہٕ ٲخرتس اندر تہِ کامیاب۔ آیت مبارکہ کٔر مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت۔ اللہ رب العزت چھُ فرماوان، شہر رمضان الذی انزل فیہ القرآن۔ رب دپان، یا چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز مےٚ نٲزِل کوٚر قرآن۔ یتھ رٮ۪تس منٛز نٲزِل کوٚر مےٚ قرآن۔ خدایا، کیازِ؟ فرموون، ہدی للناس، اتھ منٛز چھُ ہدایت لُکن ہٕنٛدِ خٲطرٕ۔ یتھ منٛز چھُ ہدایت، مگر ابتداہس منٛز فرمو پروردگارن، الف لام میم ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ یتھ منٛز چھُ ہدایت متقینن ہٕنٛدِ خٲطرٕ، یتھ منٛز چھُ ہدایت تقوی والٮ۪ن ہٕنٛدِ خٲطرٕ، یتھ منٛز چھُ ہدایت پرہیزگارن ہٕنٛدِ خٲطرٕ۔ مگر یتھ جایہِ فرماوان پروردگار عالمین، ہدی للناس، یتھ منٛز چھُ ہدایت تمام لُکن ہٕنٛدِ خٲطرٕ۔ حضرت عائشہ صدیقہ رضی اللہ عنہا کرن بیان، ییٚلہِ ماہ رمضان المبارک اوس یِوان، ؤنِو سٲری، ییٚلہِ ماہ رمضان، اہن حض یا رسول اللہ۔ عائشہ صدیقہ رضی اللہ عنہا کرن بیان حدیث پاکُک مفہوم، فرماوان، تبدیل اوس گژھان رنگ، چینج اوس گژھان رنگ، تغیر اوس گژھان رنگ۔ کائنات کِس پیغمبر علیہ الصلوۃ والسلامس ییٚلہِ ماہ رمضانُک ژٔنٛدٕر ٲسۍ وٕچھان رحمتاً للعالمین۔ کتھ منٛز؟ ماہ رمضان المبارکس اندر۔ عائشہ کیازِ؟ اے امتٕچ موج رضی اللہ عنہا کیازِ؟ دپان یوٗت اوس خوف گژھان پٲدٕ، ییٖژ ٲس خشیت الہی گژھان پٲدٕ چٲنِس تہٕ میٲنِس پیغمبر جناب حضرت رسول اکرم صلی اللہ علیہ وآلہ وصحبہ وسلمن۔ کتھ منٛز؟ ماہ رمضان المبارکس اندر۔ فرماوان یُتُے یوت نہٕ کینٛہہ، عائشہ صدیقہ رضی اللہ عنہا کرن بیان، دپان ییٚلہِ ماہِ رمضان اوس دٲخل سپدان، ییٚلہِ ماہِ رمضان المبارک اوس یِوان، ییٚلہِ ماہِ رمضان المبارک اوس دٲخل گژھان، اے عائشہ، کیٛاہ اوس سپدان؟ دپان کائناتُک پیغمبر علیہ الصلوۃ والسلام ٲسۍ انان کمبر بند۔ کیٛاہ ٲسۍ انان؟ اے یارا، ژٕ وٕچھ، ژےٚ کمہِ آیہِ گُزورُتھ ماہِ رمضان؟ ژٕ وٕچھ، ژےٚ کمہِ آیہِ چھُ گُزاران ماہِ رمضان تہٕ کمہِ آیہِ گُزور ماہِ رمضان چٲنۍ تہٕ میٲنۍ پیغمبرن جناب حضرت محمد عربی۔ عائشہ کرن بیان، امتٕچ موج کرن بیان، دپان حضور علیہ السلام ٲسۍ انان کمر بند، یِہوٚے ٲسۍ گنڈان پننِس یتھ شکمِ مبارکس، پننِس یتھ کمرس۔ چون تہٕ میون پیغمبر رحمت للعالمین، ییٚمِس رب فرماوان، "ولسوف یعطیک ربک فترضی"، ییٚمِس رب فرماوان، "ما زاغ البصر وما طغی"، ییٚمِس رب فرماوان، "وما ینطق عن الہوی"، ییٚمِس رب فرماوان، "الم نشرح لک صدرک"، ییٚمِس رب فرماوان، "ید اللہ فوق ایدیہم"۔ اس مصطفیٰ کا طریقہ دیکھو، ییٚلہِ ماہِ رمضان المبارک اوس یِوان، دِ نظر سماجس اندر تہٕ مارکیٹن اندر، دِ نظر وٕنکیٚن میٲنِس سماجس اندر، میانیو جوانو، یِم پننِس پانس ونان أسۍ چھِ مسلمان، ہوٹلن پردٕ ترٲوِتھ نہ جانے کوتاہ چھِ کھٮ۪وان تہٕ کوتاہ چھِ چٮ۪وان۔ تِمن کیٛاہ ونان؟ تِمن کیٛاہ کرکھ ژٕ نصیحت؟ تِمن کُس واز پرکھ ژٕ؟ تِمن کُس پیغام دِکھ ژٕ ییٚمہِ ممبر کہِ حوالہٕ؟ ول سا میانہِ جوانہٕ، آل جموں و کشمیر تحریک صوت الاولیاء چھُے پیغام ژےٚ دِوان، ژٕ رٹ طریٖقہٕ جناب محمد رسول اللہ۔ ول میانہِ بایہِ، فرمو رسول اللہ صلی اللہ علیہ وسلم، حضرت عائشہ کرن بیان، دپان کائناتُک نبی علیہ السلام ییٚلہِ ماہِ رمضانُک ژٔنٛدٕر ٲسۍ وٕچھان، چہرے مبارکس کیٛاہ اوس گژھان؟ تبدیل گژھان رنگ، چینج گژھان رنگ، لیٚدٕریار پھیران جناب محمد رسول اللہ۔ یِتھ کٔنۍ حضرت علی المرتضیٰ کرم اللہ وجہہ الکریمس ییٚلہِ نمازِ ہُنٛد ٹائم اوس واتان، أمِس اوس تغیر گژھان رنگ، أمِس اوس چینج گژھان رنگ، أمِس ٲس گژھان تبدیلی روے نازس۔ أمِس آے، اے علی، یہِ کیٛاہ وجہ؟ ژےٚ کیٛازِ چھُے اذان بوٗزِتھ تبدیل گژھان اتھ روے پاکس؟ دوٚپنکھ، یارو، وُنیُک تام اوسُس کلام تۄہہِ سۭتۍ کران، وۄنۍ چھُم کلام کرُن پروردگارس سۭتۍ۔ خبر یہِ کلام تگیا مےٚ تٔمِس خدایس سۭتۍ کرُن۔ اوے میون محبوب علیہ السلام فرماوان، دپان، لوگو، ییٚلہِ تُہۍ میانیو یارو نماز پٔرِو، یہِ تھٲیزیو خیال کہِ اسہِ چھُ وٕچھان پروردگار عالمین نمازِ اندر۔ تِمنٕے مومنن کوٚر ربن بیان، فرمونکھ، قد افلح المؤمنون الذين هم في صلاتهم خاشعون۔ دوٚپُن، کامیاب گٔے تِم مومن یِم نمازن منٛز تہِ کھوژن پروردگارس، یِمن نمازن منٛز تہِ خوف چھُ کٔمۍ سُنٛد، یِمن نمازن منٛز تہِ ڈر چھُ پروردگار سُنٛد۔ وہاب صٲب فرماوان، دپان، یُس کھوٗژ ذاتس، تس کھوژِ عالم ادٕ کون جِن تہٕ انسان۔ لفظ چھُ کھوژُن کٔمِس؟ خدایس۔ حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، دپان، ییٚلہِ ماہِ رمضان المبارک اوس یِوان، بہٕ ٲسٕس تاجدارس تراوان والضحیٰ رویس نظر۔ تاجدارس اوس رویہِ پاکس گژھان تبدیل رنگ۔ عائشہ فرماوان، امہِ پتہٕ اوس کمر بند انان، یِہوٚے اوس تاجدار گنڈان پننِس شکمِ مبارکس۔ عائشہ کیٛاہ اوس کران رحمت للعالمین؟ دپان، یوٚت کال نہٕ ماہِ رمضان اوس نیران، تیٖتِس کالس اوس نہٕ تاجدار بسترس قریب یِوان۔ شۄنٛگنُک چھُنہٕ تصورٕے، شۄنٛگنٕچ چھنہٕ کتھے۔ کیازِ حض اے محبوب؟ دوٚپُن، یہِ حض چھُ سُہ رٮ۪تھ میانیو جوانو، یتھ رٮ۪تس متعلق ہا کوٚر بیان پروردگار عالمینن۔ میٲنِس تاجدارس دوٚپُن، محبوب ودان کیازِ چھُکھ یوٗت؟ اوٚش کیٛازِ چھُکھ ترٛاوان میانہِ رحمتن للعالمین، میانہِ نبی؟ یوٗت کیٛازِ چھُکھ ودان تہٕ اوٚشکہِ مُبارک ترٛاوان؟ دوٚپُن، میانہِ رۄبا، بہٕ چھُس برٛونٛہمٮ۪ن اُمتن کُن نظر ترٛاوان، تِمن چھِ واریاہ طویل عمر میانہِ خۄدایہِ، تِمن چھِ واریاہ طویل عمر۔ ییٚلہِ بہٕ پننِس اُمتس کُن چھُس نظر ترٛاوان، یِمن چھُ عمر کم، وٲنٛس کم، مگر عبادت تہِ کتہِ کرن یِم، تِمن برابر کتہِ واتن؟ اے میانہِ رۄبِ کائنات، اوے چھُس پریشان، میٲنۍ اُمت کتہِ ژالہِ نارِ جہنمُک نار؟ تِمن نے دُنیاہُک نار چھُ برداشت گژھان، جہنمُک نار کتہِ گژھٮ۪کھ برداشت؟ ودان ودان میٲنِس تاجدارس والضحیٰ رویس پھیران، اللہ اکبر، تغیر گژھان رنگ۔ دوٚپُس، محبوبہ، مہ بر غم، مہ بر پریشٲنی، مہ تھاو ژٕ پننہِ اُمتٕچ پریشٲنی۔ چٲنِس اُمتس دِمہٕ سُہ رٮ۪تھ اکھ۔ اہن حظ میانہِ رۄبا، کُس رٮ۪تھ؟ دوٚپُن، اگر چٲنۍ اُمت اتھ رٮ۪تس منٛز اکھ فرض پرِ، تٔمِس حظ دِمے 70 فرضن ہٕنٛز مٔزوٗرۍ۔ جوانا، از ہیوٚتُن ماہِ رمضان المبارک نیرُن، جدا گژھُن اسہِ نِش۔ ماہِ رمضان ہیوٚتُن اسہِ نِش وۄنۍ جدا گژھُن۔ بیٚیہِ ماہِ رمضان المبارک، خبر یہِ کُمار صٲب یتھ ممبرس پٮ۪ٹھ آسیا نہ آسیا، خبر بہٕ نَیہِ ؤری تۄہہِ سۭتۍ کلام کران آسا نہ آسا کران۔ تلا أسۍ منٛگو معٲفی پروردگارس۔ دوٚپُس، رۄبا، أسۍ حظ چھِ وۄتھوٕنۍ گٔمٕتۍ گۄناہ، بیٚہوٕنۍ گٔمٕتۍ گۄناہ، بازرٕ مٔنٛزۍ پکان تہٕ گۄناہ، شۄنٛگان تہٕ گۄناہ۔ اے رۄبہٕ، یِہوٚے ماہِ رمضان اوٚنمَے وسیٖلہٕ، أزۍ کر سانٮ۪ن گۄناہن مغفرت۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، عائشہ صدیقہ رضی اللہ عنہا فرماوان، دپان، ییٚلہِ ماہِ رمضان المبارک اوس یِوان، ہوٚل ٲسۍ گنٛڈان جناب محمد اور عائشہ فرماوان، بسترس اوس نہٕ قریب یِوان توٚتام رحمت للعالمین، یوٚتام نہٕ ماہِ شوالُک ژٔنٛدٕر اوس نوٚن گژھان۔ عائشہ منگان کیٛاہ اوس؟ زارٕ پار کیٛاہ اوس کران؟ دپان، اللہم اغفر لی امتی، امتی، میانہِ رۄبا، میٲنِس اُمتس کٔرزِ مغفرت۔ چانہِ تہٕ میانہِ باپتھ دعا منگان رحمت للعالمین۔ تاجدار زارٕ پار کران خدایس، ماہِ رمضانس منٛز تہِ زارٕ پار کران پروردگارس۔ حضور تراوان برٛونٛہمٮ۪ن اُمتن نظر۔ اللہ تعالیٰ چھُس فرماوان، اے محبوب علیہ السلام، مہ گژھ غمگیٖن، اتھ ماہِ رمضانس منٛز دِمہٕ چٲنِس اُمتس اکھ رات۔ اتھ منٛز دِمہٕ چٲنِس اُمتس اکھ رات۔ اہن حظ، کۄس رات؟ دوٚپنس، یۄس ساسو رٲژو کھۄتہٕ بہتر تہٕ افضل آسہِ، یۄس ساسو رٮ۪تو کھۄتہٕ بہتر تہٕ افضل آسہِ۔ محبوبا، یُس چون اکھ اُمتی اتھ شبِ قدرِ منٛز احتساب سان، ایمان سان بیٚہہِ، چانہِ غرضہٕ بیٚہہِ، چانہِ خٲطرٕ بیٚہہِ میانہِ محبوبا، ہُمن پیٚیہِ ساسس رٮ۪تس کرٕنۍ عبادت، چٲنِس اُمتس میلہِ 5 منٹن سُہ ثواب۔ مگر چٲنِس، یا رسول اللہ صلی اللہ علیہ وسلم، تو میانیو عزیزو، میانیو بزرگو، میانیو دوستو تہٕ رفیقو، اللہ تبارک و تعالیٰ فرماوان، شہر رمضان الذی انزل فیہ القرآن۔ فرماوان، ییٚتھۍ رٮ۪تس منٛز اوس جبریل امین یِوان ٹٲٹھِس پیغمبر علیہ الصلوۃ والسلام سۭتۍ اور حضورن سۭتۍ اوس قرآن مکمل کران۔ پران اوس قرآن کٔمِس سۭتۍ؟ تاجدارس سۭتۍ۔ تلا مےٚ وَن میانہِ جوان، ژےٚ کوتاہ پوٚرُتھ یتھ رٮ۪تس قرآن؟ ژےٚ کۭژاہ پارٕ پرٮ۪تھ یِمن 23 دۄہن؟ پرتھا؟ کھُلتھا قرآن گرن گرن منٛز میٲنِس جوانس؟ ییٚمۍ نہٕ ماہِ رمضانس قرآن پوٚر، غٲرِ رمضانس کتہِ پرِ؟ ہاں؟ ییٚمۍ نہٕ ماہِ رمضانس قرآنٕچ تلاوت کٔر، غٲرِ رمضانس کتہِ پرِ؟ ہتا ییٚمۍ سُنٛد ژٕ مقلد چھُکھ، ییٚمۍ سُنٛد ژٕ تقلید چھُکھ کران، امام اعظم ابو حنیفہ علیہ رحمہ دپان، ییٚلہِ ماہِ رمضان اوس یِوان، امام اعظم اوس ماہِ رمضانس منٛز 62 لٹہِ قرآن گردان کران۔ کٔژِ لٹہِ؟ 62 لٹہِ۔ کیازِ أمۍ اوس وُچھمُت رحمتاً للعالمین پانہٕ پران کتھ منٛز قرآن؟ ماہِ رمضان المبارکس منٛز۔ کیازِ ہدیٰ للناس، ییٚتھۍ منٛز ہا چھُ لُکن ہٕنٛدِ باپتھ کیٛاہ؟ ہدایت۔ تیٚلہِ نابا ماریا پنُن نیٚچوٗ پننہِ ماجہِ؟ ماریا سا؟ یہِ نابا دِیا نہٕ أمِس پھٲسۍ، یہِ نابا ماریا نہٕ أمِس، کیازِ ماریاس نہٕ؟ اگر یہِ قرآنٕچ کیٛاہ آسہِ ہا کران؟ کیازِ قرآن ونان، وبالوالدین احسانا۔ ہتا أمِس جوانس کتہِ روزِ ہا پتہٕ؟ یہِ نا کرِ ہا نہٕ تھدِ کلام پننہِ ماجہِ سۭتۍ، پھٲسۍ دِنٕچ چھنہٕ کتھے۔ ہتا میون جوان کتہِ مارِ ہا پننہِ کورِ اگر یہِ قرآن پرن وول آسہِ ہا؟ میون جوان کتہِ کرِ ہا أکِس معصوم کورِ، کتہِ کرِ ہا سُہ میانہِ جوانا ٹُکرٕ تہٕ پتھر ترایہِ ہس؟ وجہ گوٚو قرآن نِش دوٗرے، وجہ گوٚو تلاوت نِش دوٗرے۔ دل ہا بنے سیاہ، دل ہا گٔے روگردان، دلن ہا پیٚیہِ کھاے میانیو جوانو۔ اگر یِم دل چھی پاک کرٕنۍ، علمدار ونان دل چھی گاڈ تَے اکھ مو تھاوُن ذِکرِ ہُنٛد پونۍ دِس لسیو توے۔ تلہٕ دِ یتھ دِلس ذِکر، یہِ دِل بنہِ صاف۔ تلہٕ کر اتھ دِلس ذِکر، یہِ دِل ہا بنہِ صاف۔ وۄنۍ کیٛاہ پرکھ ماہِ رمضانس منٛز؟ قرآن۔ کیٛازِ پرکھ قرآن؟ امام اعظم پران ماہِ رمضانس منٛز کٔژِ لٹہِ؟ مۄکلاوان قرآنِ پاکُک کیٛاہ کٔرِتھ؟ گوٚو دۄہس منٛز چھُ دۄیہِ لٹہِ مۄکلاوان امام اعظم کیٛاہ پٔرِتھ؟ ژٕ چھُکھ نہٕ امام اعظم سُنٛد مانان، ییٚمۍ سُنٛد ژٕ مقلد چھُکھ، تٔمۍ سٕنٛدِس طریٖقس پٮ۪ٹھ چھُکھ نہٕ ژٕ۔ ادٕ کتہِ پککھ ژٕ حضوٗرن ہٕنٛدِس طریٖقس پٮ۪ٹھ؟ ادٕ کتہِ پککھ ژٕ تاجدار نِس طریٖقس پٮ۪ٹھ صلی اللہ علیہ وسلم؟ مےٚ ونتا، امام اعظم ابو حنیفہ علیہ رحمہ تہِ اوس نہ کاربار کران، یہِ تہِ اوس نہ دُکاندٲری کران، یہِ تہِ اوس نہ کپُر کٕنان، مگر میانہِ جوانا، کپُر کٕننس سۭتۍ سۭتۍ تلاوتِ، کپُر کٕننس سۭتۍ سۭتۍ مفکر، مجدد، میانہِ جوانا، ژورو امامو منٛز اکھ امام، اعلیٰ امام، حضرت امام ابو حنیفہ علیہ رحمہ۔ گوٚو یوٗت بوٚڑ امام ٲسِتھ، ییٖژ بٔڑ ہستی ٲسِتھ، ماہِ رمضانس منٛز کٔژ گردان کڑان؟ 62 گردان۔ کتھ؟ کیازِ کوٚڑُن گردان؟ دوٚپُن، فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیا؟ امام اعظم ابو حنیفہ ٲس یتھ حدیثس پٮ۪ٹھ نظر۔ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ ٲس یتھ حدیثس پٮ۪ٹھ تہِ نظر، یُس حدیث بیان کوٚر جناب تاجدارن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلمن۔ فرمووُن، قیامت کہِ دۄہ ییٚلہِ پروردگار عالمین قرآن انہِ، کیا انہِ؟ بیٚیہِ انہِ صیام، یہِ ماہِ رمضان۔ اتھ حدیثس راوی حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ یہِ حدیث اوٚن امام احمد بن حنبلن المسندس اندر۔ یِہوٚے حدیث اوٚن امام طبرانین، یِہوٚے حدیث اوٚن میانہِ جوانا امام حاکمن۔ دپان فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم کیا؟ فرموون، ان رسول اللہ صلی اللہ علیہ وسلم، کیازِ حضورن ہٕنٛدۍ واقعات چھِنہ بیان کرٕنۍ، حضور علیہ الصلوۃ والسلامن ہُنٛد فرمان چھُنہ بیان کرُن، تاجدار سُنٛد فرمان چھُنہ بیان کرُن۔ وَلہٕ بوز تاجدار سُنٛد فرمان ماہِ رمضانس متعلق۔ وَلہٕ بوز تاجدار سُنٛد کلام ماہِ رمضانس متعلق۔ ژےٚ کیٛاہ کوٚر؟ ژےٚ کیٛاہ کوٚر؟ فرماوان تاجدار صلی اللہ علیہ وسلم، قال الصيام والقرآن يشفعان للعبد۔ عبد۔ ہاے ہاے۔ ماہِ رمضانس منٛز روزٕ تھاون والیو، اکھ چھُکھ روزٕ تھاوان، بیٚیہِ چھُے انعام دِوان پروردگار۔ اکھ چھُکھ روزٕ تہِ تھاوان، بیٚیہِ چھُے انعام دِوان ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ فرمووُن، قیامت کہِ دۄہ کری یِہوٚے قرآن ژےٚ سفٲرِش، قیامت کہِ دۄہ مۄکلایی یِہوٚے ماہِ رمضان۔ یہِ فرمووُے جناب محمد، فرمووُے تاجدار۔ کیٛاہ فرمووُے؟ فرماوان، ییٚلہِ ماہِ رمضان، ییٚلہِ کرِ سفٲرِش پننِس أمِس خۄداے سٕنٛدِس بندس، رب دپٮ۪س، اے رمضان، اے ماہِ رمضان، تلا مےٚ ون، ژٕ کیٛازِ چھُکھ سفٲرِش کران أمِس میٲنِس بندس متعلق؟ ژٕ کیٛازِ چھہن یہِ مۄکلاوان کمہِ نِش؟ نارِ جہنم کہِ نارٕ نِش۔ تاجدار فرماوان صلی اللہ علیہ وسلم، فرمووُن، یقول الصیام، کتھا کرِ ماہِ رمضان۔ کس سۭتۍ؟ پروردگارس سۭتۍ۔ دپٮ۪س، اے ربی منعتہ الطعام، اے میانہِ خداے، مےٚ حض رُکووُے یہِ کھٮ۪نہٕ نِش، مےٚ رُکووُے یہِ کھٮ۪نہٕ نِش۔ أمِس ٲسٕے ماہِ رمضانس منٛز بۄچھِ لگان، یہِ اوسُے نیٚبرۍ کِنۍ بازرٕ منٛز نیران، أمِس ٲسٕے ہر کانٛہہ ویرایٹی برونٛٹھ کنہِ آسان، أمِس ٲسٕے تریش تہِ لگان، أمِس ٲسٕے بۄچھِ تہِ لگان، میانہِ ربا، مگر یہِ ہم یہِ دہانس کُن اوس نِوان، یہِ اوس دپان، نا پانو، بہٕ چھُسے روزدار، میانہِ ربا، یہِ حض بچووُے مےٚ کھٮ۪نہٕ نِش تہٕ چٮ۪نہٕ نِش۔ یُتُے یوت نہٕ کینٛہہ، تاجدار فرماوان، والشہوات بالنہار۔ یہِ حض رُکووُے مےٚ میانہِ خدایا شہواتو نِش۔ اِوٕن کہِ أمِس ٲس پنٕنۍ گرٕ واجٮ۪نۍ، یۄس أمِس حلال ٲس، ییٚمِس أمۍ مہر دیُتمُت اوس، یا یہِ سحر اوس کھٮ۪وان، یہِ اوس نہٕ وۄنۍ سحر کھنہٕ پتہٕ پننہِ گرٕ واجنہِ تہِ قریب گژھان کینٛہہ۔ یہِ اوس رُکان۔ رُکاون وول کُس چھُس؟ ماہِ رمضان۔ یہِ کرن سفٲرِش أمِس بندس متعلق۔ کتہِ؟ قیامت کہِ دۄہ۔ یتھ متعلق کوٚر قرآنن بیان، یوم یفر المرء من اخیہ وامہ وابیہ وصاحبتہ وبنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ جوانا، تتہِ ژلہِ پنُن بوے پننِس بٲیِس نِش، تتہِ ژلہِ پنٕنۍ موج پننہِ کورِ نِش، تتہِ ژلہِ پنُن مول پننِس مٲلِس نِش، مگر ماہِ رمضان کرِ تتہِ سفٲرِش۔ ماہِ رمضان چہِ روزٕ مۄکلاونَے در روزِ محشرس منٛز۔ ماہِ رمضان چہِ روزٕ بچاونَے۔ تاجدار چھُے فرماوان، یِمن روزن ہٕنٛز کر کثرت، یِم گُزار یہِ ماہِ رمضان غفلتس منٛز، یِم گُزار یہِ ماہِ رمضان فضوٗل کامٮ۪ن منٛز کینٛہہ، یِم گُزار یہِ ماہِ رمضان بے حیٲیی تہٕ بہرا روی منٛز کینٛہہ۔ پنُن وجوٗد تھاو روزدار۔ خدایس چھُنہٕ تٔمِس روزدار سُنٛد کٕہٕنۍ تہِ حاجت۔ یُس روزدار صبح صادق پٮ۪ٹھ غروب آفتابس تام کیٛاہ روٗد؟ فاقے روٗد، مگر پنٕنۍ زبان بچٲوٕن نہٕ اپُز وننہٕ نِش کینٛہہ۔ من لم یدع الزور قبل الظہور۔ تٔمِس چھُنہٕ کٕہٕنۍ تہِ حاجت پروردگار عالمینس، تٔمِس روزدار سُنٛد، ییٚمۍ نہٕ پنٕنۍ زبان بچٲو کمہِ نِش؟ تاجدار فرماوان، بخاری شریف حدیث مبارک۔ تاجدار فرماوان، اس لیے میانہِ جوانا، محاسبہ کر، واد پننِس پانس پٮ۪ٹھ، دپ پانا، ماہِ رمضان چہِ 23 روزہ مۄکلے، خبر یِم مےٚ قبول کریا خداین؟ نہ کرِ۔ فاروق اعظم اوس نا ودان؟ فاروق اعظمن ووٚد نا رضی اللہ عنہ ٲخری ایامن منٛز، ٲخری ایامن منٛز دوٚپُن، کیٛاہ پتہ روزٕ قبول کریا خداین؟ نتہٕ چھا ناممکن کہِ فاروق اعظم سٕنٛز روزٕ آسن نہٕ قبول؟ ییٚمِس وٕچھِتھ شیطان چھُ ژلان، وتھ چھُ بدلاوان، ییٚمِس وٕچھِتھ شیطان چھُ دوٗر گژھان، کیٛاہ تٔمِس آسن نہٕ روزٕ قبول؟ مگر اے امیر المومنین، پھر بھی، دوٚپُن، پھر بھی میں رو رہا ہوں، پھر بھی میں رو رہا ہوں۔ ژٕ چھُکھا وٕچھان شوالُک ژٔنٛدٕر کر گژھِ نظرِ؟ میانہِ جوانا، اسہِ پزِ ودُن، اسہِ پزِ ودُن، خبر یہِ مہمان اسہِ رٲضۍ گوٚوا؟ ٹٲٹھۍ نبیَن فرموو صلی اللہ علیہ وسلم، یہِ ہسا وَنہِ یہِ ماہِ رمضان قیامت کہِ دۄہ پروردگارس، رۄبا مےٚ بچوو، مےٚ رُکو۔ کمہِ نِش؟ کھٮ۪نہٕ نِش۔ تیٚلہِ وَن سٲری، کمہِ نِش؟ بیٚیہِ شہواتو نِش، فضوٗل کامیو نِش۔ کیازِ؟ انسانس چھُ ساروی کھۄتہٕ بوٚڑ دُشمن نفسِ امارہ۔ یِہوٚے چھُ أمِس ہاو باو دِکھاو سورُے کرناوان۔ یِہوٚے چھُ أمِس نایہِ تہِ والناوان۔ یِہوٚے چھُ أمِس میانہِ جوانہ گۄناہ تہِ کرناوان۔ اتھ ووٚن علمدارن، نفسی کوٚڑُس أٹی أٹی، نفسی کوٚرُس پشیمان، نفس چھُے مدہوش ہانکل ژٹی، نفس ییٚمۍ روٚٹُے سُے ووتُے لامکان۔ تراو نظر بزرگانِ دیٖنن۔ ہتا یِمن کتہِ اوس خیال؟ یِم ٲسۍ دپان، اسہِ گوٚژھ رٲضۍ گژھُن ذاتِ پاکہِ حضرتِ۔ یِم ٲسۍ روزٕ دَران ماہِ رمضانسٕے منٛزٕے یوت نہٕ کینٛہہ، بلکہِ یِم ٲسۍ غٲرِ رمضانس منٛز تہِ بیٚہوان روزدار۔ ہتا میانہِ جوانا، میانہِ عزیزا، یِہوٚے روزدٲری چھے ژےٚ کنٹرول کران نفسِ امارہ، یِہوٚے آ چھے ژےٚ نفس کران کنٹرول۔ اگر ژےٚ گۄناہو نِش چھُے بچُن، یہِ ماہِ رمضان ونٮ۪س میانہِ ربا، اکھ بچومے مےٚ یہِ کھٮ۪نہٕ نِش، بیٚیہِ بچومے مےٚ یہِ فضوٗل کامیو نِش، شہواتو نِش۔ اے میانہِ پروردگار، اس لیے چھُسے بہٕ أہنٛدِس بدلہٕ ژےٚ سفٲرِش کران، منگان تہٕ زارٕ پارٕ کران، ربا، یہِ مت نِتن جہنمس، یہِ نِتن جنتس۔ امہِ پتہٕ یہِ قرآن بلا۔ کُس یہِ بلا؟ قرآن۔ یُس اَسہِ گرن منٛز تھوٚو، مگر پران چھِس نہٕ، پران چھِس نہٕ کینٛہہ۔ جوانا، فی سبیل اللہ، فرمووُے تاجدارن صلی اللہ تعالیٰ علیہ وسلم، فرموونَے، ییٚمۍ ہا گرس منٛز سورہ بقرہٕچ کیٛاہ کٔر؟ تلاوت۔ ترٛٮ۪ن دۄہن نہ چھُنہٕ شیطان تتھ گرس کُن وٕچھٲنی۔ ہاے ہاے۔ ترٛٮ۪ن دۄہن نہ چھُنہٕ شیطان تتھ گرس کُن قریب یِوان کینٛہہ، یتھ گرس منٛز سورہ بقرہٕچ کیٛاہ گژھِ؟ تلاوت گژھِ۔ یتھ گرس منٛز سورہ بقرہ پرنہٕ یِیہِ، ہتا سُہ گرٕ کتہِ روزِ میانہِ جوانا وٲران؟ سُہ گرٕ کتہِ روزِ میانہِ جوانا وٲران؟ تاجدارس آو وننہٕ، تاجدار، اسہِ فرماو بہترین ذکر کُس گٔے؟ حضور علیہ السلامن فرمونکھ، لا الہ، لا الہ۔ امیر کبیر میر سید علی الہمدانی رحمت اللہ تعالیٰ علیہ آو، أمۍ دِژنَے اوراد، دوٚپنَے، وَلہٕ میانہِ جوانا، صُبحس سُلہِ ؤتھِتھ دۄہلہِ، ییٚمہِ ساتہٕ ژےٚ موقعہٕ یی، تَمہِ ساتہٕ آس پَران لا الہ الا اللہ الملک الجبار۔ مگر اَسہِ مٔشرٲو یہِ اوراد، اَسہِ مٔشرٲو یہِ اوراد، اَسہِ مٔشرٲو یہِ ذِکِر، اَسہِ مٔشرٲو یہِ فِکِر، اَسہِ آیہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آفات تہٕ بلیات۔ ژٕ وٕچھ، کُس گرٛٮ۪ز اوس یِمن مسجدن آسان صُبحس سُلہِ ؤتھِتھ۔ ہاں؟ میانہِ بایہِ، میانہِ دوستہٕ، میانہِ رفیٖقہٕ، یام ذِکِر آیہِ کڑنہٕ، ذِکِر آیہِ منقطع کرنہٕ، تام گٔے سٲنۍ دِل پریشانہِ حال۔ تاجدارن فرمو، کلمتان خفیفتان علی اللسان۔ دوٚپنَے، زٕ کلمہ چھِ تِم، یِم زبٲنۍ پٮ۪ٹھ اَنٕنۍ چھِ لٔتۍ، ہلکہٕ اَنٕنۍ، سہل اَنٕنۍ، مگر ثقیلتان فی المیزان، مگر میزانس پٮ۪ٹھ آسن یِم کیٛاہ؟ باریک، گوٚبۍ۔ قیامت کہِ دۄہ فرماوان، حبیبتان الی الرحمن، خدایس ہا چھِ یِمے زٕ کلمہٕ زیادٕ ٹٲٹھۍ۔ ربس ہا چھِ یِمے زٕ کلمہٕ زیادٕ ٹٲٹھۍ محبوب۔ تاجدارا کیٛاہ فرمووُکھ؟ فرموونَے، ییٚمۍ آیہِ یِم کلمات پٔرۍ، کم حض کلمات؟ فرمووُن، سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ میٲنۍ تاجدارن فرمو صلی اللہ تعالیٰ علیہ وسلم، ییٚمۍ یِم کلمات دۄہرٲے پٔرۍ، اہن محبوب، دوٚپُن، اگر ہتہِ لٹہِ پٔرِن سمندر کِس پٔسِس برابر، اگر گۄناہ آسنس، امہِ کہِ برکت کرٮ۪س پروردگار معاف۔ تلہ کر، تلہ پر، تلہ میانہِ جوان، کٔمۍ کٔمۍ پٔرۍ از یِم ہتہِ لٹہِ یِم کلمات؟ تلہ کٔمۍ دۄہرٲے یِم کلمات؟ یۄس تعلیٖم ہٮ۪تھ ژےٚ آوے جناب محمد، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ قرآن یی اننہٕ، یہِ دی گوٲہی کٕہٕنٛدِس دربارس منٛز؟ رب سٕنٛدِس دربارس اندر۔ اتی ونٮ۪س پروردگار، اے قرآن، مےٚ ون تہٕ ژٕ کیازِ چھُکھ أہنٛدِ باپتھ کیٛاہ کران؟ سفٲرِش کران؟ ژٕ کیازِ چھان یہِ مۄکلاوان؟ ژٕ کیازِ چھان یہِ بچاوان؟ تاجدارن فرمو، ويقول القرآن منعته النوم بالليل۔ ربا، یہِ حض اوس یہِ شامس اورٕ یِوان، دۄہس اوس روزدار، پتہٕ اوس شامس یِوان، پتہٕ دپہِ ہا یہِ بہٕ کرٕ ہا آرام، مگر أمِس اوس یورٕ گژھان کنن، حي على الصلاة، حي على الفلاح۔ تاجدار چھُ اکہِ دۄہ مسجد نبوی منٛز نیران نٮ۪بر، حجرے مبارکہ منٛزٕ، اتہِ چھُ سایڈس وٕچھان کینٛژو لُکو لٲجمٕژ نماز۔ ماہِ رمضانس منٛز لٲجمٕژ کینٛژو صحابہٕ صٲبو کیٛاہ؟ کُنس کُن، کُنجس کُن نماز۔ حضور علیہ السلام فرماوان پننٮ۪ن یارن، یارو، یہِ کۄس جماعتھا؟ یہِ کۄس جماعتھا؟ تاجدارس آو وننہٕ، تاجدار، یِم حض چھِ تِم لُکھ یِمن نہٕ قرآن چھُ وۄتھان۔ یِم چھِ چٲنۍ تِم یار یِمن نہٕ قرآنٕے چھُ وۄتھان۔ ادٕ وۄنۍ کُس؟ دوٚپُن، یہِ حض چھُ ابی بن کعب رضی اللہ تعالیٰ عنہ، یِمن برونٛٹھ کنہِ نمازِ تراویح پرناوان۔ سبحان اللہ۔ یِم چھِ اتھ تراویح منٛز بوزان کیٛاہ؟ قرآن مجید۔ کتھ منٛز؟ ماہِ رمضانس منٛز۔ یِم چھِ اتھ نمازِ منٛز بوزان کیٛاہ؟ پانہٕ نہ حض چھُکھ نہٕ وۄتھان۔ یِمن نہٕ قرآن پانہٕ وۄتھان، یِمن نہٕ قرآن پانہٕ یِوان، یِمن نہٕ قرآن پانہٕ چھُ یِوان۔ میانیو جوانو، تِم تہِ روزن قرآن بوزان، چاہے موبایل پٮ۪ٹھ بوزنا، چاہے ٹیپ ریکارڈر پٮ۪ٹھ بوزنا، ییٚمہِ طریٖقہٕ تِم بوزن، چاہے امام صٲبس پتہٕ کنہِ بوزنا، یِم کن تہِ دِن، کنن دِن گوٲہی قیامت کہِ دۄہ۔ یہِ دپہِ پروردگار عالمینس، مولا، اس کو جہنم میں لے جانا۔ رب دپس دلیل ونتا وجہ، دپس خدایا، یہ وہ کان ہے جنہوں نے دنیا میں صرف قرآن سنا ہے۔ یہِ حض بچووُے مےٚ، یہِ حض رُکووُے مےٚ۔ قرآن حض ونان، تاجدار فرماوان، وَيَقُولُ الْقُرْآنُ، کتھ کرِ قرآن کٔمِس سۭتۍ؟ اتھ قرآنس یی قیامت کہِ دۄہ کیٛاہ؟ زبان۔ اگر یہِ قرآن ژےٚ تہٕ مےٚ مُخٲلف سپدیو، اگر یہِ قرآن ژےٚ تہٕ مےٚ مُخٲلف گوٚو، یہِ دپہِ ربس، میانہِ ربا، بہٕ کمن گرن منٛز ترٛووتھس، بہٕ کمن گرن منٛز دیُتتھس؟ یِم ٲسۍ صُبحس ؤتھِتھ پننِس موبایلس ٲسۍ پھش دِوان، گرد ٲسِس تُلان، پھش ٲسِس دِوان دۄہس منٛز 10 لٹہِ۔ مگر میانہِ ربا، مےٚ تہِ حض ٲس گرد پٮ۪ٹھ کھٔژمٕژ، مگر مےٚ اوس نہٕ پھش دِوان وول کانٛہہ۔ میانہِ ربا، مےٚ اوسُے نہٕ پرن وول کانٛہہ، مےٚ اوسُے نہٕ تلاوت کرن وول کانٛہہ۔ جوانو، خدا نخواستہ، اگر أمۍ قرآنن امہِ آیہِ گوٲہی دِژ در روزِ محشر، توے ووٚن شٲعرن وِزِ وِزِ، ودنو یہِ قرآن سُے ونہِ أسۍ چھا مُسلمان؟ وِزِ وِزِ ودنو یہِ قرآن سُے ونہِ مُسلِم زایے ماجن لٔگۍ پتہٕ رسم و رواجن، مگر سنت سٲری چھِ مٔشران سُے ونہِ پھیران یِم ماجہِ سانہِ وڈننہِ زن کٲفرانہِ۔ پھیران یِم ماجہِ سانہِ وڈننہِ زن کٲفر، مگر شرم و حیا چھُ ژلان ژٕے وَن۔ شرم و حیا چھُ ژلان ژٕے وَن۔ جوانا، ییٚلہِ نہٕ قرآنٕے تلاوت کوٚر، دِلن پیٚیہِ نہ زنٛگ۔ کیازِ تلاوت کٔر پانہٕ جناب محمد، سۭتۍ اوسُس حضرت جبریل امین علیہ الصلوۃ والسلام۔ کتھ منٛز؟ ماہِ رمضان المبارکس منٛز۔ کتھ منٛز؟ یتھ مایہِ بٔڑِس رٮ۪تس اندر، عظمت وٲلِس رٮ۪تس اندر، شانہٕ وٲلِس رٮ۪تس اندر۔ مگر میانہِ جوان، اسہِ گُزور یہِ رٮ۪تھ تہِ ژےٚ تہٕ مےٚ غفلتس منٛزٕے۔ غفلتس منٛزٕے۔ تاجدار فرمان، قرآن ونٮ۪س، میانہِ ربا، منعتہ النوم، مےٚ حض بچووُے یہِ شۄنٛگنہٕ نِش، مےٚ حض رُکووُے یہِ۔ أمِس حض ٲس نِندٕر کھسان شامس، مگر أمِس ٲس گژھان کنن آواز۔ یہِ اوس یکدم نیران، مسجد منٛز اوس یِوان، نمازِ تراویح اوس پران، مولوی صٲب اوس پٔتۍ کِنۍ، اوس یا قرآن پران، نتہٕ اوس قرآن بوزان۔ اس لیے أمِس متعلق کر میٲنۍ سفٲرِش قبول پننہِ بارگاہ اندر۔ فقال النبي صلى الله عليه وسلم فيشفعان۔ ٹٲٹھۍ نبیَن فرمو، دوٚپنکھ، میانیو یارو، میانیو دوستو، میانیو رفیقو تہٕ میانیو صحابو، قیامت کہِ دۄہ کرِ پروردگار یِمن دۄنوٕنی ہٕنٛز سفٲرِش قبول۔ اللہ۔ قیامت کہِ دۄہ مۄکلایی ژےٚ قرآن مجید، قیامت کہِ دۄہ مۄکلایی ژےٚ ماہِ رمضان از نارِ جہنم نِش۔ پروردگارا، یتھ جماعتس کر نارس گلزار، یہِ بستی کرُن آباد، یہِ علاقہٕ کرُن آباد۔ اے میانہِ خدایہِ، یتھ جماعتس کر نارس گلزار۔ صلی اللہ علیہ۔